او بایا، ژٕ کیٛاہ یَتھ جایہِ دِوان دَگ، خٲرٕے چھا؟ ہے، یہِ ہا چھےٚ شیہلِس، اَتھ آسہِ لٔجمٕژ تۭر۔ مےٚ دوٚپ توتہِ نِمَن تاپَس کُن وُشنیر کَرِ۔ او بایا، تۄہہِ یَتھ وَندَس پٮ۪ٹھ بوزان شعرا اَکھ۔ بوز تیٚلہِ۔ وَندٕ آو، جَندٕ پَلو لٲگِو۔ واہ، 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 واہ۔ وَندٕ آو، جَندٕ پَلو لٲگِو۔ واہ، واہ۔ وَندٕ درٛاو، جَندٕ پَلوَن دِیِو نار۔ او عامر، عامر، لوٚتُے ہا، لوٚتُے ہا۔ ژٕ کوٚت درٛاکھ؟ ہے، کیٛاہ یار، پریشٲنی پٮ۪ٹھ پریشٲنی۔ مےٚ ہا چھِ گرِ کرناوان سٲلِم کٲم۔ ہاے، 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 وۄنۍ کوٚت گژھکھ؟ ہے، بہٕ درٛاس ہے، بہٕ ژھٕنہٕ یَتھ کٔدلَس پان بۄن۔ بہٕ مۄکلاو پَنٕنۍ گانٛدٕے۔ ہے نا، تور ما گژھ۔ تیٚلہِ؟ ہتا رۄپیہِ 10۔ یِمَن کیٛاہ چھُم کَرُن؟ دُکان پٮ۪ٹھ زہر، ژٕ گال تَمے سۭتۍ پان۔ اَدٕ پاپا، ٹھیٖک حظ چھُ۔ اَدٕ۔ تہٕ عمر صٲب، مےٚ تہِ بوزناو پننہِ گرل فرینڈ ہٕنٛز کتھ۔ ہے، یہِ نہ چھے نہٕ سۄ۔ بوزناو، یار۔ اچھا، بوز۔ او پوگ منگلا، گایہِ اوس نا گاسہٕ ترٛاوُن؟ سامعیٖن، آز چھِ دِژمٕژ اَسہِ أکِس نٔوِس شٲعرَس دعوت، ییٚمۍ سُنٛد ناو چھُ نذیر احمد کھنڈپوش صاحب۔ نذیر احمد کھنڈپوش صاحب، کٔرِو شروٗعات۔ عرض کیا ہے، بہت نکلے میرے ارمان، لیکن پھر بھی کم نکلے۔ واہ واہ، واہ واہ۔ بہت نکلے میرے ارمان، لیکن پھر بھی کم نکلے۔ ارشاد۔ اللہ کرے تیری کانگڑی میں سے پھٹنے والا بم نکلے۔ ہو برادر، تَل سا یوٗرۍ یہِ، جلدی پَہمَتھ، جلدی پَہمَتھ۔ ہو، کیٛاہ سا دٔلیٖل، خٲرٕے چھا؟ مےٚ آو یَتھ کَلَس کَشُن، اَتھ دِ کَشُن۔ ہے، بہٕ سا کَشنہٕ خٲطرٕ۔ او گوٚبرا، ییٚتہِ پٮ۪ٹھ مےٚ خانٛدر کوٚر، تَتہِ پٮ۪ٹھ وٕچھ مےٚ دۄدوَنٕے دۄدوَن۔ وۄنۍ چھِ ژےٚ میٛٲنۍ اَکھ نصیحت، یہِ نا ژٕ خانٛدر کَرَکھ۔ ابا، بہٕ ہا کَرٕ چٲنۍ نصیحت پٮ۪ٹھ عمل پانہٕ تہِ، بیٚیہِ کَرناوَکھ شُرۍ تہِ۔ Oh, no, no, no. Oh, no, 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 no.